اَکہِ طرفہٕ چھُ محمد رسول، یُس کلمہ حق چھُ وَنان، بیٚیہِ ابو طالبس مرنہٕ وِزِ چھُ وَنان، بیٚیہِ طرفہٕ چھِ زندگی ہٕنٛدۍ زٕ دوس۔ اس لیے کشمکش چھِ، پیغمبر چھُ اَکہِ طرفہٕ، عمرِ ہٕنٛدۍ دوس چھِ بیٚیہِ طرفہٕ۔ زندگی ہٕنٛدۍ یار، ییٚمہِ ساتہٕ چھِنا وَنان، ہتہٕ حظ مےٚ اوس أمِس کارٕبار أمِس سۭتۍ، کُلیگ اوسُم، بِزنِس چھُم أمِس سۭتۍ کوٚرمُت، مُلازمت چھَم أمِس سۭتۍ کٔرمٕژ۔ یہِ ٲسۍ زِ وٕچھان کٔمِس سۭتۍ چھُس وۄتھان، کٔمِس سۭتۍ چھُس بیٚہوان۔ اِنسان سٕنٛدِس روحس پٮ۪ٹھ چھُ اَمیُک اثر پٮ۪وان۔ ییٚلہِ یہِ روح پرواز گوٚو نا ابو طالبس، پیغمبرس ژوٚل کلامِ مُبارک نیٖرِتھ۔ نس چانہِ خٲطرٕ مرنہٕ پتہٕ تہِ منٛگہِ استغفار چانہِ خٲطرٕ محمد رسول۔ تہِ کیٛاہ گوٚو؟ اے خالقِ کائنات، أمۍ چھُ مےٚ مدد کوٚرمُت۔ خالقِ کائنات، أمۍ چھےٚ میٲنۍ حمایت کٔرمٕژ۔ أمۍ چھُ کلمس سپورٹ کوٚرمُت۔ اس لیے بہٕ چھُسے أمۍ سٕنٛدِ مرنہٕ پتہٕ تہِ منٛگان دعا، أمِس کٔرۍ زِ مغفرت، أمِس کٔرۍ زِ مغفرت۔ گوٚو مغفرتُک دعا، یہِ چھُنہٕ مغفرت وۄنۍ کَرِ، کَرُن وول چھُ رب العالمین۔ دعاوُک اظہار چھُ کران محمد رسول۔ دَپان، اے ابو طالب، یوٚتَتھ تام مےٚ منع یی کرنہٕ، توٚتَتھ تام منٛگے بہٕ چانہِ خٲطرٕ مغفرت۔ خالقِ کائناتن کوٚر آیہِ کریمہ نٲزِل، ما كان للنبي والذين آمنوا أن يستغفروا للمشركين ولو كانوا أولي القربى۔ ہے، شوٗبہِ نہٕ پیغمبرس، زیبا چھُنہٕ پیغمبرس، نہ چھُ زیبا اہلِ ایٖمانن۔ یہِ چھَنہٕ پیغمبر سٕنٛز شان، یہِ چھَنہٕ اہلِ ایٖمانن شان۔ اگر تِمن رشتہٕ دار تہِ آسن، لیکن اگر کفرس پٮ۪ٹھ مٔمٕتۍ آسن، تِہنٛدِ خٲطرٕ گژھِ نہٕ رۄبس مغفرت منٛگُن۔ عیادت کرنہِ درٛاے ابو طالبس محمد رسول اللہ۔ یہِ اوس موت حیات چہِ کشمکشس اندر۔ حمایت چھَنہٕ کٔرمٕژ پیغمبرس صلی اللہ۔ زندگی چھَنہٕ گُزٲرمٕژ مکہ مکرمس اندر۔ اور أمۍ سٕنٛدِس اتھ حمایتس متعلق اوس زبردست ہمدردی پیغمبرس أمِس ابو طالبس سۭتۍ۔ موت حیات چہِ کشمکشس اندر فرمووہس، یا عم قل لا الہ الا اللہ۔ اے میانہِ پیٚترٕ، تَلہٕ سا پَر تہٕ وۄنۍ مرُن وقت لا الہ الا اللہ۔ أمۍ ما چھے عمرِ منٛز کانٛہہ کٲمٕے کٔرمٕژ یۄس رۄبس نِش آسہِ ہا قبوٗل؟ گوٚو أمِس چھُ یہِ ٲخری وۄنۍ چانس۔ مگر یہِ چانس دیُن چھُ خالقِ کائنات سٕنٛز کٲم، اتھ پٮ۪ٹھ تھٲیزِ نہٕ۔ یا عم قل لا الہ الا اللہ کلمة احاج لک بها عند اللہ۔ فرماس، اے ابو طالب، مرنُک وقت چھُ۔ تَلہٕ سا پَر تہٕ لا الہ الا اللہ۔ یہِ ہسا چھُ سُہ کلمہٕ، بہٕ کرٕ اللہ تعالیٰ ہس برونٛہہ کنہِ چانہِ شہادتُک اعلان۔ بیٚیِس حدیثس منٛز چھُ آمُت، کلمة اشہد لک بها عند اللہ۔ چانہِ کلمٕچ گوٲہی دی اللہ تعالیٰ ہس نِش محمد رسول صلی اللہ علیہ وسلم۔ اکہِ طرفہٕ چھُ پیغمبر، بیٚیہِ طرفہٕ چھُ پیٚتٕر۔ ابو جہل ہیوٗ نہٕ کینٛہہ، ہمدرد پیٚتٕر۔ تاریخ اگر تۄہہِ پٔرمٕژ آسیو، پٔرِو۔ اور یہِ نۄقطہٕ پیوٚو آو مےٚ ذہنس اندر۔ أسۍ کوتاہ چھِ پران تہٕ بوزان، لیکن زندگی اندر چھُ تۄہہِ اکھ سوال اکھ، محمد رسول اللہ صلی اللہ علیہ وسلم زندگی متعلق کوتاہ چھُ اَسہِ پوٚرمُت؟ اکھ ارادٕ کٔرۍزیو وٕنکٮ۪ن۔ أسۍ ہسا پرو پیغمبر سٕنٛزِ زندگی متعلق اکھ کتاب۔ اتنا تو کر سکتا نا انسان، یہِ ہیٚکہِ نا جوان کٔرِتھ؟ الرحیق المختوم یا باقٕے واریاہ سیرتٕچ کتاب، پرٛٮ۪تھ کُنہِ زبانہِ اندر چھِ مارکیٹس اندر موجود۔ کلمہٕ پرن وول، پننِس پانس اُمتی ونن وول، یہِ ہیٚکہِ نا زندگی متعلق، پیغمبرس متعلق اکھ کتاب تہِ مطالعہ کٔرِتھ؟ تاکہ یُس یہِ سون رشتہٕ چھُنا، یہِ گژھِ ہا مضبوٗط، دعویٰ گژھِ ہا مضبوٗط۔ رشتہٕ دٲری بچایہِ نہٕ تتہِ۔ یہِ چھُ پیٚتٕر، ہمدرد پیٚتٕر۔ دپان، اتہِ ٲسۍ أمِس دوس جورا زندگی ہٕنٛدۍ بِہِتھ، عبداللہ بن ابی امیہ اور ابو جہل۔ فرماوس کہ اترغب عن ملۃ عبد المطلب؟ بٕڈِ بب سُنٛد ناو پوس، مٲلۍ سُنٛد ناو یاد۔ رشتس چھِ زبردست کشش آسان۔ ناو ہیٚتھ یہِ ووٚنُس آبا و اجدادن ہُنٛد دیٖن، نہ عبدالمطلب سٕنٛز ملت کٔروس یاد۔ شخصیاتن چھُ زندگی پٮ۪ٹھ زبردست اثر آسان۔ أمِس چھُ مقصد ابو جہلس، ابن امیہس، یہِ گوٚژھ نہٕ یہِ مرنہٕ وِزِ کلمہٕ أمِس نصیٖب گژھُن۔ وٕچھ یاد کیٛاہ پوٚوس۔ دوٚپہس، ہے، عبدالمطلب سٕنٛز ملت ترٛٲیِتھ کرکھ پیغمبر سٕنٛز، محمد رسول اللہ۔ پننِس بابتھٕر سٕنٛز ملت ژٕ قبوٗل؟ راوی بیان کران، فأعاد علیہ النبی صلی اللہ۔ ہُم چھِ ونان، یہِ چھِ شیطانس تہٕ ایٖمانس زبردست کشمکش۔ اکہِ طرفہٕ چھُ محمد رسول اللہ، یہِ کٔرۍزِ تقابل، اکہِ طرفہٕ چھُ محمد رسول اللہ، یُس کلمہ حق چھُ ونان، بیٚیہِ ابو طالبس مرنہٕ وِزِ چھُ ونان، بیٚیہِ طرفہٕ چھِ زندگی ہٕنٛدۍ زٕ دوس۔ اس لیے کشمکش چھِ، پیغمبر چھُ اکہِ طرفہٕ، عمرِ ہٕنٛدۍ دوس چھِ بیٚیہِ طرفہٕ۔ زندگی ہٕنٛدۍ یار، ییٚمہِ ساتہٕ چھِنا ونان، ہتہٕ حظ مےٚ اوس أمِس کارٕبار أمِس سۭتۍ کوٚرمُت، کُلیٖگ اوسُم، بِزنِس چھُم أمِس سۭتۍ کوٚرمُت، مُلازمت چھَم أمِس سۭتۍ کٔرمٕژ۔ یہِ ٲسۍ یہِ وٕچھان، کٔمِس سۭتۍ چھُس وۄتھان، کٔمِس سۭتۍ چھُس بیٚہوان۔ اِنسان سٕنٛدِس روحس پٮ۪ٹھ چھُ اَمیُک اثر پٮ۪وان۔ اَکہِ طرفہٕ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم، قل لا الہ الا اللہ۔ ابو طالب، اتھ ٲخری مقامس پٮ۪ٹھ پَر تہٕ لا الہ الا اللہ۔ چانہِ کلمٕچ گوٲہی دی رۄبس نِش محمد رسول۔ دوس چھِ ونان، نہ، عبدالمطلب سٕنٛز ملت ترٛٲوزِ نہٕ کینٛہہ۔ پیغمبر چھُ بیٚیہِ رِپیٖٹ کران۔ دوس چھِ پنُن کلام رِپیٖٹ کران۔ پیغمبر چھُ بیٚیہِ رِپیٖٹ کران۔ دوس چھِ بیٚیہِ تکرار کران۔ ٲخٕر ییٚمہِ ساتہٕ روح پرواز کوٚر خالق کائناتن أمۍ سُنٛد، پیغمبر سٕنٛز دعوت چلے نہٕ کینٛہہ۔ صلی اللہ۔ یہِ چھُ خطرناک معاملہٕ۔ اسہِ چھا یی سمجھمُت کہِ عموٗماً چھِ سانہِ زندگی اندر، ہتہٕ حظ، اسہِ تھایہِ فلٲنۍ بُزرگ پننہِ چھٔترِ تل تتہِ۔ یا سبحان اللہ۔ یہِ چھَنہٕ حنفی شافعی لڑٲے کینٛہہ، یہِ چھُ دیٖن سمجھُن بُنیٲدی طور۔ دین ایمان کا اور عمل کا نام ہے۔ نہ عمرِ آسہِ نہٕ کِہیٖنۍ کوٚرمُت، کانٛہہ تھایا چھٔترِ تل۔ ناممکن، یہِ چھُ انصافس خلاف۔ خالق کائنات چھُ ساروی خیر الفاصلین، سُہ کرِ یِہوٚے انصاف۔ اکہِ طرفہٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، فکان آخر ما قال هو علی ملۃ عبد المطلب۔ أمِس اوس نا پتہٕ مرنہٕ وِزِ پرُن کیٛاہ؟ لا الہ الا اللہ۔ دپان مرنہٕ وِزِ ژوٚلُس، بہٕ ہسا چھُس ییٚتہِ پننِس بٕڈِ بب سٕنٛدِس ملتس پٮ۪ٹھ۔ فقال رسول اللہ لأستغفرن لك ما لم أنه عنك۔ ییٚلہِ یہِ روح پرواز گوٚو نا ابو طالبس، پیغمبرس ژوٚل کلامِ مبارک نیٖرِتھ۔ نس چانہِ خٲطرٕ مرنہٕ پتہٕ تہِ منٛگہِ استغفار چانہِ خٲطرٕ محمد رسول۔ تہِ کیٛاہ گوٚو؟ اے خالقِ کائنات، أمۍ چھُ مےٚ مدد کوٚرمُت۔ خالقِ کائنات، أمۍ چھےٚ میٲنۍ حمایت کٔرمٕژ۔ أمۍ چھُ کلمس سپورٹ کوٚرمُت۔ اس لیے بہٕ چھُسے أمۍ سٕنٛدِ مرنہٕ پتہٕ تہِ منٛگان دعا، أمِس کٔرۍ زِ مغفرت، أمِس کٔرۍ زِ مغفرت۔ گوٚو مغفرتُک دعا، یہِ چھُنہٕ مغفرت وۄنۍ کرِ، کرن وول چھُ رب العالمین۔ دعاوُک اظہار چھُ کران محمد رسول اللہ۔ دوٚپُس، اے ابو طالب، یوٚتَتھ تام مےٚ منع یی کرنہٕ، توٚتَتھ تام منٛگے بہٕ چانہِ خٲطرٕ مغفرت۔ خالقِ کائناتن کوٚر آیہ کریمہ نٲزِل، ما کان للنبی والذین آمنوا ان یستغفروا للمشرکین ولو کانوا اولی القربی۔ ہے، شوٗبہِ نہٕ پیغمبرس، زیبا چھُنہٕ پیغمبرس، نہ چھُ زیبا اہلِ ایٖمانن۔ یہِ چھَنہٕ پیغمبر سٕنٛز شان، یہِ چھَنہٕ اہلِ ایٖمانن شان۔ اگر تِمن رشتہٕ دار تہِ آسن، لیکن اگر کفرس پٮ۪ٹھ مٔمٕتۍ آسن، تِہنٛدِ خٲطرٕ گژھِ نہٕ رۄبس مغفرت منٛگُن کینٛہہ۔ کیٛاہ چھُ؟ یہِ سوٗنٛچزِ نہٕ زٕہٕنۍ، پتہٕ کرٕ بہٕ مرنہٕ وِزِ توبہٕ، بٕجرس منٛز کرٕ توبہٕ۔ انسانیتس متعلق یُس یہِ انسان سُنٛد ختام چھُنہ دُنیاہس اندر، سُہ گوٚو انسان کمہِ وِزِ مرِ۔ اتھ چھُنہٕ بُڈٕ تہٕ جوان، یہِ چھُ وقت گٔنڈِتھ۔ یہِ پوٚر اَسہِ احادیثن اندر۔ یہِ کتھ جایہِ مرِ، یہ آپ کو ڈیسائیڈ نہیں کرنا ہے۔ ممکن یُس اہل و عیال ژےٚ پولمُت آسہِ، مرنہٕ وِزِ آسہِ نہٕ ممکن ترٛیش تہِ نصیب۔ فٲصلہٕ کٔمِس چھُ کرُن؟ آپ کو فیصلہ نہیں کرنا ہے۔ بیٚیہِ کتھ حالس منٛز مرِ انسان؟ بیڈس پٮ۪ٹھ مرِ، ہارٹ اٹیک گژھِ سا، ایکسیڈنٹ گژھِ سا، کر مرِ، کتٮ۪ن مرِ، کتھ حالس منٛز مرِ، یہِ فٲصلہٕ چھُنہٕ ژےٚ کرُن کینٛہہ، یہِ چھُ چون فٲصلہٕ گوٚمُت۔ زٕہٕنۍ ؤنۍ زِ نہٕ، وَلہٕ حظ، وۄنۍ کرٕ بہٕ زندگی ہٕنٛدۍ مسٲیِل حل، پتہٕ کرٕ توبہٕ۔ کٔمِس انسانس چھےٚ ضمانت أمِس دی خالقِ کائنات توبہٕ کرنُک موقعہٕ؟ کٔمِس انسانس چھےٚ ضمانت بہٕ کرٕ توبہٕ، پتہٕ کرِ خالقِ کائنات قبوٗل تہِ؟ اللہ تعالیٰ فرماوان، یا رسول اللہ، در سورہ قصص، ابو طالبس متعلق فرمووُکھ، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ پیغمبرس فرموو خالقِ کائناتن، یا رسول اللہ، تۄہہِ اگر کٲنٛسہِ متعلق دِلہِ مُبارکس اندر چھُ کہِ أمِس گوٚژھ ہدایت گژھُن، چٲنٮ۪ن تمنہن پٮ۪ٹھ کرِ نہٕ خالقِ کائنات ہدایت کٲنٛسہِ۔ پیغمبرس کلیئر خطاب۔ ہِلاو اسے، یہِ چھُ آیہِ کریم بالکل ایڈریس گژھان ڈائریکٹ، انک، انکم چھُنہٕ، انک لا تہدی، ڈائریکٹ ایڈریس گژھان پیغمبر، لا تہدی، یا رسول اللہ، آپ ہدایت نہیں دے سکتے ہیں من احببت، جس کو آپ پسند کریں، ولکن اللہ یہدی من یشاء۔ أمِس ٲس ہمدردی، أمۍ دیُتُے ژےٚ ساتھ۔ یہِ کوٚر اَسہِ ٲخرس پٮ۪ٹھ تہِ، أمِس اوس اکھ چانس، میلیو أمِس۔ لیکن اَسہِ اوس محروم کرُن، اَسہِ کوٚر محروم۔ لیکن اَسہِ اوٚن حبشہِ پٮ۪ٹھ بلال حبشی، سُہ بنوو چون غلام۔ اَسہِ اوٚن سہیب رومی، روٗمہِ پٮ۪ٹھ تُلِتھ، حٲدثاتن ہُنٛد گوٚو شکار۔ اَسہِ اوٚن فارسہِ پٮ۪ٹھ سلمان فارسی بٕجرس اندر تُلِتھ، چون بنوو غلام۔ سُہ ہدایتُک معاملہٕ، یہِ فٲصلہٕ کرُن چھُ ذاتِ ذوالجلالس۔